اکھ خاص طبقہٕ آو سٮ۪ٹھاہ ستاونہٕ۔ مولا، تِہُنٛد سُہ ظُلم و ستم کر دوٗر، تِمن کر وۄنۍ کامیٲبی عطا، تِمن کر کامیٲبی عطا۔ تِم چھِ بۄچھِ منٛز مولا، یا اللہ، ژٕ کر تِمن پننیو خزانو منٛز عطا۔ تِہِنٛدۍ بچہِ گُزرے والدان کھۄنٮ۪ن منٛز مولا، تِہنٛزن ماجن گوٚو چھاتٮ۪ن منٛز دۄدٕے خۄشٕک۔ یا اللہ، بچہِ گُزرے کھۄنٮ۪ن منٛز، یہِ آسہِ تِہُنٛدُے کلیج زانان تِمن پٮ۪ٹھ کیٛاہ آسہِ بیٖتان۔ تِہِنٛدۍ نوجوان آیہِ لُٹاونہٕ مولا۔ موج چھِ آسان نظر دِوان اورٕ یورٕ، میٲنۍ اولاد کوٚت گٔے؟ مےٚ اوس واریاہ بوٚڑ قبیٖل، مےٚ اوس واریاہ بوٚڑ خاندان۔ تنے تنہا چھُ مولا، تنے تنہا چھُ مولا۔ خاندارِنۍ دِوان نظر، دَپان، مےٚ گٔیاو حال حالس منٛزٕے نکاح، میون سُہ سرتاج، سُہ شوہر کوٚت گوٚو؟ یا اللہ، اولاد دِوان نظر، دَپان، سٲنۍ والدین کوٚت گٔے؟ تِم معصوٗم بچہِ، تِم چھِ أکِس بیٚیِس بہلاوان، مےٚ مولا، تِم چھِ میٚژِ پٮ۪ٹھٕے شۄنٛگان، میٚژِ پٮ۪ٹھٕے وۄتھان۔ یا اللہ، تِمن چھُنہٕ غذا تہِ میسر کینٛہہ۔ یا اللہ، رحم کر وۄنۍ تِمن مولا، ژٕ کر تِمن کامیٲبی عطا، ژٕ کر تِمن کامیٲبی عطا۔ سۄ داستان بوزٕنۍ تہِ چھُنہٕ گوارٕ گژھان کینٛہہ، تِم مناظر وٕچھِنۍ چھِنہٕ برداشت گژھان کینٛہہ۔ یا اللہ، وۄنۍ کرُکھ مدد مولا، وۄنۍ کرُکھ مدد مولا۔ تِمو کوٚر امتحان پاس، ژےٚ کوٚرُتھ امتحان تِمن۔ یا اللہ، تِم گٔے کامیاب، تِمو لُٹٲے پنٕنۍ دولت، تِمو لُٹو پنُن دُنیا، تِمو لُٹٲے پنٕنۍ اولاد، تِمو لُٹٲے پنٕنۍ خاندار، تِمن یی پنٕنۍ زندگی چانہِ دیٖن باپتھ قربان کٔرِتھ۔ مولا، وۄنۍ کرُکھ عزت و عروج عطا۔ امتحان بعد چھُکھ نا ژٕ کامیٲبی ہاوان مولا، وۄنۍ ہاو تِمن کامیٲبی ہُنٛد بہار۔ أسۍ سٲری مُسلمان چھِ منتظر مولا، سٲری چھِ منتظر مولا۔ وۄنۍ کر تِمن کامیٲبی عطا۔ تِہنٛدٮ۪ن ظٲلمن مچاو تبٲہی، تِم کرُکھ ہلاک تہٕ برباد۔ یا اللہ، ہلاک تہٕ برباد۔ تِہُنٛد غروٗر کر ملیہ میٹ، تِہُنٛد سُہ تکبر نہِ خاکستر کٔرِتھ، پنُن عذابہ کرُکھ نٲزِل، پنٕنۍ پکڑ کرُکھ نٲزِل۔ ژےٚ توٚگُے فرعون تہِ برباد کرُن، قومِ عاد توٚگُے مٹاوُن، قومِ لوٗطس کوٚرُتھ تہس نہس مولا، تلُک پٮ۪ٹھ کوٚرُتھ مولا، یِمن تہِ کر تلُک پٮ۪ٹھ مولا۔ ژٕ چھُکھ قدرت وول مولا، بس چانہِ امرٕچ چھِ تٲر۔ یا اللہ، یا اللہ، واریاہن مُسلمانن ہٕنٛدۍ دِل شیلین۔ أسۍ گژھہو خۄش مولا، ییٚلہِ أسۍ تِہنٛز تبٲہی وٕچھہو۔ تِمو ستوو نہٕ یہِ اُمت مولا، تِمو کٔرۍ نہٕ چٲنۍ ٹٲٹھۍ بنٛدٕ پریشان، معصوٗم بچہِ قتلٲے تِمو یا اللہ۔ وۄنۍ ہے تِمن انتقام، تمام اُمتس کر حفاظت یا اللہ۔ اَسہِ کٔشیٖر والٮ۪ن تہِ کر ہدایت، اَسہِ سارنٕے کر ہدایت، ییٚتہِ کٮ۪ن روزن والٮ۪ن نوجوانن کر ہدایت، شراب نِش بچاو، چرسہٕ نِش بچاو، دھوکہٕ نِش بچاو یا اللہ، زناکٲری نِش بچاو یا اللہ۔ یِم کٔشیٖرِ ہٕنٛدٮ۪ن نوجوان بیٹین کر عزت عطا یا اللہ، پاک جوٲنی کرُکھ عطا، ڈسکو ڈانس نِش بچاوُکھ یا اللہ۔ یتھ کٔشیٖر کر ہدایت، یتھ کٔشیٖر کر ہدایت، یہِ بچاوُن پننہِ عذاب نِش۔ اَسہِ کر سارنٕے توبہٕ نصیٖب یا اللہ۔ یتھ کٔشیٖر کر دیٖن عطا، ییٚتہِ چہِ مسجد کرُکھ آباد، ییٚتِکۍ مدرسہٕ تہٕ مکتب کرُکھ آباد، اَسہِ کر حیا سۭتۍ آباد، تقویٰ و طہارت سۭتۍ کر آباد، سٲنۍ تمام گناہ کر معاف، بٮ۪مارن کر شفا عطا، کُڑریو دادیو نِش بچاو، ہم و غمو نِش بچاو، حٲدثاتو غٲلاتو نِش بچاو، ایکسیڈنٹو نِش بچاو، کینسر ٹیومر نِش بچاو۔ یا اللہ، سٲنۍ تمام گناہ کر مُفتس منٛز معاف، بغیر کُنہِ عذاب کر معاف، پریشٲنیو ورٲے کر معاف۔ یا اللہ، واریاہ چھِ بے روزگار، حلال طیب روزگار کرُکھ عطا، یِم نوجوان کرُکھ آباد، پننہِ ڈیرٕ کرُکھ سیر، کورِ مالٮ۪ن کر دستگیری، نیک رشتہٕ کرُکھ بچین عطا، یِمو پننٮ۪ن بچی نکھٕ واجہِ، تِمن کرُکھ پننٮ۪ن گرن منٛز آباد، تِمن کرُکھ ٹھکانہٕ عطا۔ یا اللہ، اولاد والٮ۪ن کر اولادن رٲچھ، یِم بے اولاد، تِمن کر اولاد عطا، تِمن کر اولاد عطا، سٲنِس عزتس کر رٲچھ۔ یا اللہ، اَسہِ کر یا اللہ نیک تقویٰ حیا واجِنۍ زندگی عطا۔ یا اللہ، فرما برداری کر عطا۔ یا اللہ، پنُن خوف کر عطا۔ مرنہٕ برونٛٹھ کر مرنٕچ تیٲری عطا۔ غفلت نِش بچاو۔ نمازن ہُنٛد توفیق کر عطا۔ پنُن یاد کر اَسہِ نصیب۔ تلاوتُک توفیق کر عطا۔ پاکیزگی کر عطا۔ پاک سونچ، پاک زندگی کر عطا۔ یِم سٲری درخواست کر قبول۔ یہِ موٚنگ تہِ کر عطا۔ یہِ منگنے رُت بِن مانگے کر عطا۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ۔ رب فرمان، کیٛاہ کٔرِو؟ ان فی ذلک لآیہ۔ اے میانیو بندو، مےٚ چھُ تۄہہِ سۭتۍ سٮ۪ٹھاہ محبت۔ نظر دِیِو، نافرمانن کیٛاہ حال نیوٗ کٔرِتھ۔ اتھ منٛز چھےٚ عبرت، یہِ نافرمٲنی کرِ۔ اے میٲنِس نبی سٕنٛدۍ اُمتی، یِنہٕ ژٕ نافرمٲنی، یِنہٕ پتہٕ امہِ عذابس آسی بُتھ وٕچھُن۔ اس لیے چھُ اَسہِ کیٛاہ کرُن؟ ہٮ۪س سانٕے روزُن۔ پروردگار چھُس واریاہن جاین نصیحت کران، یا ایھا الذین آمنوا، اے ایمان والے، ولا تکونوا کالذین نسوا اللہ۔ یِنہٕ تِمن انسانن ہیوٗ بنکھ یِمو پروردگار مٔشرو۔ قومِ عادن تہِ مٔشرایو، تِمن کیٛاہ حال کوٚر۔ قومِ ثمودن مٔشرو، تِمن کیٛاہ حال کوٚر۔ فرعونن مٔشرو، تِمن کیٛاہ حال گوٚو۔ قومِ عادن تہٕ قومِ ثمودن، قومِ ارمن تہٕ قومِ شعیبن، نافرمان قومو مٔشرایو پروردگار۔ ولا تکونوا، یِنہٕ ژٕ تِمن ہیوٗ بنکھ۔ تِمن نیوٗ ملیا میٹ کٔرِتھ، تِمن روٗز نہٕ پتہٕ نہ زندگی تہٕ نہ خوشی تہٕ نہ آرام۔ ولا تکونوا کالذین نسوا اللہ، تِمن انسانن ہیوٗ بٔنۍزِ نہٕ کینٛہہ یِمو پنُن پروردگار مٔشرو۔ فانساہم انفسہم، تِمن کیٛاہ گوٚو؟ تِمن روٗد نہٕ پتہٕ بِچارٮ۪ن نہ دُنیا تہٕ نہ آخرت۔ رۄب چھُ اَسہِ نصیحت کران۔ یہِ چھُ بہرحال اَسہِ وُنہِ سنبھلنس موقعہٕ، چھا کِنہٕ کِہیٖنۍ نہٕ حض؟ أسۍ ہٮ۪کو سنبھلِتھ۔ زندگی ہٕنٛدۍ کینٛہہ لمحات چھِ وُنہِ تہِ، وُنہِ چھُ اللہ تعالیٰ مہربان یَتھ کٔشیٖرِ تہٕ یَتھ قومَس، یَتھ دُنیاہَس۔ أسۍ ہٮ۪کو وُنہِ تہِ پنُن پروردگار رٲضۍ کٔرِتھ۔ أسۍ ہٮ۪کو وُنہِ تہِ دُنیہٕچ تبٲہی عافیتس منٛز تبدیٖل کرنٲوِتھ۔ مگر کِتھ پٲٹھۍ؟ پروردگار فرماوان، أسۍ چھِنہٕ کُنہِ قومٕچ توٚتامَتھ کایا پلٹاوان کینٛہہ، یوٚتامَتھ نہٕ تِم پنٕنۍ زندگی خۄد بدلاون۔ یعنی أسۍ بدلاوو زندگی پروردگار نِش، سون یہِ پستی عروجس منٛز تبدیٖل کٔرِتھ، سٲنۍ یہِ زبوں حٲلی نی خۄشحٲلی منٛز تبدیٖل کٔرِتھ، سٲنۍ یہِ ذلت نی عزتس منٛز تبدیٖل۔ مگر تٲڑ چھِ سٲنۍ، ہم تو مائل بکرم، کوئی سائل ہی نہیں، راہ دکھائے کسے کوئی رہروِ منزل ہی نہیں۔ پروردگار منتظر، اللہ تعالیٰ کٔرِنۍ سارنٕے عمل کرنُک توفیق عطا۔ مختصر دعا کرو۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، وعلى ملائكتك المقربين، وعلى عبادك الصالحين، وعلى أهل طاعتك أجمعين، برحمتك يا أرحم الراحمين۔ یا اللہ، سٲنۍ خطا کر معاف، سانہِ لغزشات کر معاف، سانہِ کوتاہی کر معاف۔ أسۍ چھِ سٲری گۄناہ گار مولا، سٲری چھِ گۄناہ گار مولا۔ زندگی چھِ گۄناہن منٛز گُزریمٕژ مولا، ندامتہٕ سان آے، پشیمٲنی سان آے۔ أسۍ چھِ ژےٚ سٲری معٲفی منٛگان یا اللہ، اَسہِ سارنٕے کر معاف، اَسہِ سارنٕے کر معاف۔ سون توبہٕ کر قبوٗل۔ أسۍ چھِ شرکہٕ نِش توبہٕ کران، کفرٕ نِش توبہٕ کران، بدعتو نِش توبہٕ کران، رسوماتو نِش توبہٕ کران، رُشوت نِش توبہٕ کران، اَپزِ نِش توبہٕ کران، ژوٗرِ نِش توبہٕ کران، ظُلمہٕ نِش توبہٕ کران، کانٛہہ ستاونہٕ نِش توبہٕ کران، یا اللہ بدنگاہی نِش توبہٕ کران، یا اللہ غلط وٕچھنہٕ نِش توبہٕ کران، غلط بوزنہٕ نِش توبہٕ کران، یا اللہ تمام گۄناہو نِش چھِ توبہٕ کران۔ سون یہِ توبہٕ کر قبوٗل، یا اللہ سون یہِ توبہٕ کر قبوٗل۔ اَسہِ کر سارنٕے پننٮ۪ن ٹاٹھٮ۪ن بنٛدن منٛز شٲمِل، اَسہِ تہِ بناو پنٕنۍ ٹٲٹھۍ بنٛدٕ۔ یا اللہ کیٛاہ کٔمی گژھِ چٲنِس ذاتس، اَسہِ تہِ کر سارنٕے تقویٰ عطا، طہارت عطا، پاک زندگی کر عطا، پاک چشمہٕ کر عطا، پاک دل کر عطا۔ یا اللہ پاک جوانی کر عطا، پاکیزگی کر عطا، پاک اعمال کر عطا۔ یا اللہ زندگی گُزرے گۄناہن منٛز مولا، اگر یتھ حالس منٛز موت آو، کُس بُتھ دِمو قیامتُک دۄہ؟ یا اللہ کِتھ پٲٹھۍ گژھو کھڑا تتہِ مولا؟ أسۍ چھِ سٲری ژےٚ زارٕ پار کران، أسۍ چھِ سٲری ژےٚ التجا کران۔ یا اللہ بدلاو سٲنۍ زندگی، بدلاو سٲنۍ کایا۔ یا اللہ، یا اللہ، یہِ گۄناہ کر یا اللہ نیکین منٛز تبدیٖل، یہِ سٲنۍ یا اللہ غفلت کر بیدٲری منٛز تبدیٖل، سٲنۍ یہِ پستی کر عروجس منٛز تبدیٖل۔ یا اللہ، یا اللہ، سٲنۍ یِم غم کر خوشین منٛز تبدیٖل۔ اَسہِ سارنٕے کر رحم مولا، یہِ سٲرٕے اُمت کرُن آباد۔ یا اللہ، وُہہِ تہٕ وایہِ چھِ یہِ اُمت کران، ہر جایہِ چھِ اُمت پریشان۔ یا اللہ، ہر جایہِ کر اُمتس رٲچھ، ہر جایہِ کر اُمتس رٲچھ، عروج تہٕ بُلندی کر عطا۔